اسم کرام کرن بیان یل دعا شو مگان تم سات جو دل سندر یہ خیال تی تھاون یس بو دعا چوس مگان یہ قبول کرن وول چھ میں پروردگار یک انسان جو مگن میں کر ضرور قبول پروردگار بی مگان شو سکرم عطا پروردگار یلی ایک دہت دعا مگخ یہ مگخ رب کائنات است کری عطا ذات ذل جلال حضرت آئی اللہ زكريا عليه الصلاة والسلام وتمونغ ربي كاين عتسني شي ماني رب وين غوس كمزور وين شو سيد ومغن شاني دربار بي اولاد شوس بي اولاد شوس بي اولاد شوس شاني دربار وراي غصن كاشيندز دربار اسبت بشو سيد پیغمبر بنومت بشو سيد برگزيد شخصيت بنومت مگر پانستام چون كهن تي اختيار بس يكين تپاس شمي هاي چوي شو خولا دن وول اي ماني رب بدست دعا شو چون پیغمبر زكريا عليه الصلاه والسلام وان چون بجر وان چون کمزوري وان چون نوت وني يد بجر سندر کرتم بجرك سهارا عطا ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك عز وجل في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم فاذكروني أذكركم واشكروا لي ولا تكفرون وقال النبي عليه الصلاة والسلام ثلاثة لا يرد الله دعاءهم الذاكر الله كثيرا والمظلوم والإمام المقسط أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما
كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر جيوش المسلمين نصرا عزيزا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك من سواك. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حت أكثر روپن غم دينك شغم تمن كم حت أكثر روپن غم دينك شغم تمن كم او سم دل اسم ہر دم ونس میوارینا. او سم دل اسم ہر دم ونس میوارینا. اسلام کس گلاب بے سوئی بہار یینا. دل مز چھو از تیرا بسی دل کوئی قرار یینا. یہ متار تر مسلمان تمتار کوئی شرمان. یہ متار تر مسلمان تمتار کوئی شرمان. ان مت میں تش ایمان اچھ بے سو تارینا. ان مت میں تش ایمان اچھ بے سو تارینا. اسلام کس گلاب بے سوئی بہار یینا. بلبل گمت پریشان باغس پھولین دیشان. بلبل گمت پریشان باغس پھلین دیشان. غم سچ وٹھ فیشان کہاں غم گو سار یینا. غم سچ وٹھ فیشان کہاں غم گو سار یینا.
اسلام کس گلابس بی سوی بہارینا دوہ سون زن گمت شب یا زن پتھر پیمت نب دوہ سون زن گمت شب یا زن پتھر پیمت نب ون آرزو چھو یا رب کانسا بکارینا ون آرزو چھو یا رب کانسا بکارینا عبدالغنی چپری ساری کران چھزاری عبدالغنی چپری ساری کران چھزاری یس نام پاک شبری تسون آرینا یس نام پاک شبری تسون آرینا اسلام کس گلابس بی سوی بہارینا دل مز چھو از تیرا بسی دل کوئی کرارینا ابتدا سندر سری تعریف تحمید شکر و صفات بزرگ برتری کائنات کے سبح دہ لا شریک رب العالمین سزاوار بیش بہ درود و سلام درود و عظمت درود و برکات سید الاولین والآخرین امام المتقین والموحدین جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہنکن حمد و ثنا تو درود و سلام پتہ اللہ تعالیٰ سند فضل تو کرم ست سری تمہ دین متبع پت پت پکن ول پیروی کرن ول اس دین مکمل دین شو یا دینس اندر ہر کن مسلچ رہبری آئہ کرن ہر کن مسلچ رہنمائی آئہ کرن امچ مکمل آسنچ گواہی دس رب کائناتن قرآن مجید کے حوال الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا یہ مکمل دین گمت اور رب ات پہ رز گمت یہ نعمت کر مکمل پن بندن پہ پروردگارن اور یہ دین سہ دین اس دین قابل قبول رب سند دربار اس وچو کائنات اندر واریہ ادیان واریہ مذاہب مختلف مکاتب فکر کے لوگ اخ شو اکس وت فالو کران بیاکھ شو بیس وت فالو کران اخ شو اکہ وت ہن فالوور بیاکھ شو بی وت ہن فالوور اخ شو اکس زانن پن رہبر بیاکھ شو بی زانن پن رہبر اک شو اخ وت کرمز تلاش بی چھ بیاکھ وت کرمز تلاش مگر سارنی وطن کو رد پروردگارن ربن کر بیان ان الدین عند اللہ الاسلام تمام ادیانن رد کرت تمام مذاہبن رد کرت کہ رب کرن بیان مے نزدیک مے نشو صرف قابل قبول دین سگو الاسلام باقی ہم لوگ دنیا اندر پت پت پکن ول اخ اکس وت بیاکھ بیس رازی کہن تہ وت تو کہن تہ رز قبول رب سند دربار بغیر اسلام اور اسلام سہ دین یہ سون دین سہ دین اس مسلمان ونن پنس پانس
زانن ایمان وول از گس یت کت پر تی اعتقاد تی یقین آسن تی ایمان آسن کہ سون دینن چھ ہر کن مسلش رہبری کرمت ہر کان مسل ہچنومت اور ہچناون خاطر سوز انبیاء کرام علیہم الصلاۃ والسلام پروردگارن یت امت اس خاطر خاص محمد الرسول اللہ صلی اللہ علیہ وسلم تمو کر بیان فرموک ترکتکم علی البیضا من امتیو مشیم دنیا اندر نیرون یہ دنیا شتراون کہ از یہ دنیا کو اصولش یہ چھو فنا گسن وول یہ کیا سایت اندر چھو سو چھو فنا گسن وول ربن کر بیان کل نفس ذائقت الموت ربن کر بیان انک میت و انہم میتون تو ایتی شو مرن یا رسول اللہ صلی اللہ علیہ وسلم تو ایتی شو یہ دنیا تراون یمن تی شو مرن یم تو ای پت پت پکن وولچ لہذا میں شو یہ دنیا تراون ایمان اوس صحابہن تے ایمان اوس وقت کین کفارن تے ات پیٹ کہ مرن چھو ہر کانسے تم کفار چھوند عقائد اس از کین مشرکن کھوت الگ تولیش کتاب شیخ الاسلام محمد بن عبدالوہاب رحمہ اللہ القوائد الاربع ہر کان مسلمان گیس سپارن تمی جان کری گیس آسن چور کا قائد چھو تات اندر انمی تیمو تات اندر چھو آخ قائد یہ تی آمت ان تات اندر چھو یہ تی آمت ہے چھناون کہ تمی وقت ایک مشرک تا ایک ازیک مشرک یہ لی من پانوین کمپیر کرو یہ لی من پانوین موازنہ کرو وزن کرو تچ فکر تران کہ تم مشرک اس از کن مشرکن ہند کھوت بہتر تم کیا جو اس بہتر قرآن مجیدن تیتس گواہی تہنز اکی بہتری ہنز حتی کہ تم چھ جہنمی مگر از کن مشرکن کھوت از بہتر یل تم خوشی مزا اس آسن تم اس کران شرک مگر یل تم من غم اس لاحق گسن پریشانی اس مصائب تو مشکلات اس ایمان تم سات اس تمن سری گسان مشرف لات تی منات تی عزا تی ود تی یعوک تی یعود تی نصر تی سری اس گسان مشرف تمن اس اکی ذات روزن یاد سگو ذات ذوالجلال حضرت اللہ کمن مشرکن تو فرما محمد بن عبدالوہاب رحمہ اللہ فرموک تی مویس اصل کیا ازی یہ اندی کھوت از کیوں مشرکو کھوت یم چھ خوشی منز تے شرک کران ازک مشرک یل ون غم وا تک تس من چھ زیادہ پہم شرک کرا تم اس غم اس من شرک تراوان تم اس خوشی منز یوت کرا اور ایش رب سن فضل تے کرم کہ یت امت سوز رہبر تے رہنما کائنات سندر محمد رسول اللہ صلی اللہ علیہ وسلم تمو کیا کور امت اس بیان ترکتکم علی البیضا میں ترائیو توی تحت واتی پیٹ لیلوها کنہاریها یہ میں واتی ہیں زو روتل چھو دوہلی ہندی پوٹھنا پنا پکاروین یعنی ایت اندر چھو ہر کا مسئلہ ڈسکس آمد کرنا لا یزیگ عنہ بعدی الا ہالکون سوی گیسو گمراہ سوی ڈالیو یہ میں واتی اندر واتی نش یہ میں دین نش ہند سم مقدر اسندر ہلاکت آسی لکھت ونک غرض چھ یہ کہ مقصد چھ یہ اس پتم زو جمعہ اگر اس یاد پے ذکر اللہ اس متعلق کرے اس کات کہ یل اس اللہ تعالی سن ذکر ونو تت نس کیا چھ مراد سطور اس فکر الحمدللہ صبح اس سزون اس اور تم پت ذکر ہن طریقہ کیا جوت رسول اللہ صلی اللہ علیہ وسلم ہاو سجاو بیان کر اور ذکر ہند کیا فوائد کری میں بیان تمن فوائد اندر چھو آخ فائد یہ تھی کہ رب کرن بیان فذکرونی اذکرکم وشکرو لی ولا تکفرون ایمانو بندو تو بنو مین ذکر کرن وول میں یاد تھاون وول یاد تھاون وول بنو پروردگار
اگر توی رب توی هنیاد توی تای ویاد ذات زل جلال حضرت اللہ ہر کن مرحل اس پیٹ ہر کن مقام اس پیٹ تھیزن یاد پروردگار اگر چکا مسلی پت زندگی اندر پیش اگر زندگی اندر کن مسل سندر اٹکیخ اگر زندگی اندر کم مسائل کری گرفتار تم سات آشی سوت سوت پروردگار تم سات آشی نصرت فتح از طرف حضرت اللہ مگر شرط شوی یل سو رب تھائی ہن یاد چتھائی یاد پروردگار چتھائی یاد رب وشکرو لی ولا تکفرون بے بنزی میون شکر بجا انن وول بے بنزی میون شکر کرن وول ولا تکفرون نا شکری کرن وول بنزن شکر کرن وول بنزن در دربار حضرت اللہ شکر کرن اتش الگ پنن اک فضیلت مگر اخ نقط سمجھا بہ تو یتنس کہ ات کم فوائد ال رب کاری کی عطا ہر وقت گ شکر پارن ات کیا فائدہ شو رب بندھمت رب کرن بھائی اللہ ان شکرتم لازیدنکم اے میانے بند اگر چ نعمت ملن پت شکر بجانن وول بنخ میانے دربار اگر چ شکر کرن وول بنخ لازیدنکم بکرے چ زیادہ زیادہ عطا شرط چھ سگو سگ بنن شکر کرن وول سگو سگ نہ یوانن وول بنن کی ہے میں نہیں شون کی مے نہ چھ کہین اکس تہ اپوز مے چھ برکت مے ملو میون کاروبار چھ پکن بروہ نا شکر کرن وول بنز در دربار حضرت اللہ رب چھ وعد کرن لازیدنکم تاکید سان کو ربن بیان ژے کرے بہ چانس کارس تہ برکت ژے کرے بہ زیادہ زیادہ عطا یہ کیسا عطا کور مے تتھ اندر کرے زیادتی عطا مگر شرط چھ ذکر کرن شرط چھے شکر کرن سو شکر کت پٹ کرک پنو اعزاو سوت تت اندر چھ سلف کرن بیان شکر چن گوڈنچ نشانی چھ یہ کہ ژو آسک پن ڈیک جکاون در دربار حضرت اللہ ژو آسک نماز پرن وول وقتس پیٹ اور اللہ تعالی بنی ژے عطا کرن ون اگر ژ نا شکری کرت تیل چھ اللہ تعالی سن عذاب سخت ناشکری کرنا چھ رب سن عذاب ات سوت سوت کیا کر ربن بیان بے گس یمن بے برکتی یمن شکر کرن وول بہر شکر تے ذکر ات چھ واریا فوائد یم قران و حدیث سن اس بیان کر ذکر یلی چھ وانو اللہ تعالی سن ذکر تت متعلق کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو فرمخ ثلاثۃ لا يرد اللہ دعاءہم سری چھ ونان ہتہ سہ کال پگہ آسن دعا کران قبول چھن گھان ملنے چھن یہ منگان تھی ملنے مگر اس سبب زان کوشش کران سبب کیا سون دعا چھن قبول گھان بوجھو کہن دعا چھن ردے کران پروردگار یعنی یہ تم منگن تک عطا کران رب العالمین اللہ اکبر فرمو رسول رحمت صلی اللہ علیہ وسلم ترے شخص چھ تم یہن دعا رد چھن کرن پروردگار تمن اندر چھ گوڈنکوئی شخص اذاکر اللہ کثیرا اس کثرت سان آس اللہ تعالی سن ذکر کرن وول بنیومت اس رب سن ذکر آس کثرت سان کرا سا ذکر کت پوٹ کر انسان پاور بند کرت نا ان گٹس مز نا وٹ تلن سیت نا ذکر یلی کرن وول بن تیل چھ ذکر اندر تہ سوئی طریق اپناون اس طریق بو کائنات اندر محمد رسول اللہ کیاز تمو فرمو مے ترائیو تتھ وتہ پیٹھ یمہ وتہ ہز روتل تہ چھ دہلی ہند پٹھ نپ نپ کرون گو ہر کانہہ مسلہ چھ آمت ہیچھناون ذکر ہن طریق تہ ہیچھنائی رسول رحمت صلی اللہ علیہ وسلم اور ذکر کرک کیا تہ ہیچھنائی محمد رسول اللہ اذاکر اللہ کثیرا کثرت سان ذکر کرن وول ام سن دعا چھن رد کرن رب العالمین بلکہ ام سن دعا چھ قبول کرن پروردگار دویم ول مظلوم اس مظلوم اس مگر مظلوم تہ گژھ آسن تیوت یہ گوس آسن ذکر کرن وول بنیومت پتہ چھ مظلومن اقسام
اگر مظلوم کافر تہِ آسہِ تٔمۍ سُنٛد دعا تہِ چھُ قبوٗل کران پروردگار. یہِ چھُ رۄب سٕنٛز شفقت، رۄب سٕنٛز رحمت. ترٛیِم کوٚرُکھ بایان وَل امام المقصد عادل حکمران، انصاف کرن وول حکمران، تٔمۍ سُنٛد دعا تہِ چھُنہٕ رد کران پروردگار. گوٚو ییٚلہِ ذِکر کرن وٲلۍ أسۍ بَنو، اَسہِ چھُ فٲیدٕ کہِ سون دُعا گژھِ نہٕ رد، أسۍ یہِ منٛگو تہِ کرِ عطا پروردگار. شرط چھِ یہِ زبان چھِ تر تھاوٕنۍ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ. وۄنۍ اگر أسۍ ذِکر کَم کَرو، یِم کَم ذِکر چھِ کران، اکھ گوٚو یِم کرنٕے چھُنہٕ تِم تھاووکھ أسۍ الگ، بیٛاکھ گوٚو یِم کلیٖل ذِکر چھِ کران اللہ تعالیٰ سٕنٛز، تِمن مُتعلِق کیاہ کوٚر رۄبِ کایناتن بیان. سورہ نساء کے حوالہٕ، ان المنافقین یخادعون اللہ وهو خادعهم، بے شک چھِ یِم منافق اللہ تعالیٰ ہس سۭتۍ چال بٲزی کران، یِمن سۭتۍ چھُ چال بٲزی کران پروردگار. یِم چھِ دراصل پانسٕے سۭتی چال بٲزی کران، یِمن چھنہٕ پیی أسۍ کیاہ چھِ کران. رۄب کرن بیان وَ اِدا قامو، منافقن ہُنٛد صفت کرن رۄب بیان، وَ اِدا قامو الى الصلاة، ییٚلہِ یِم منافق نٮ۪مازِ خٲطرٕ چھُو کھڑا گژھان، نٮ۪ماز پرنہِ چھُ وۄتھان، نٮ۪ماز پرنہٕ خٲطرٕ کھڑا گژھان، قامو کُسالا، یِم چھِو کہالت سان وۄتھان، سُستی سان وۄتھان. گوٚو یُس سُستی سان نٮ۪ماز پرنہٕ خٲطرٕ وۄتھِ، سُہ گژھِ زانُن تٔمِس اَندَر چھُ مُنافِقانہ صِفت، تٔمِس اَندَر چھُ مُنافِقانہ خصلت. ییٚمِس نٮ۪مازِ وِزِ سُستی آسہِ یِوان، نٮ۪مازِ وِزِ کہالت آسہِ یِوان، سُستی سان آسہِ وۄتھان، قامو الی الصلاۃ قامو کُسالا یُراؤون الناس، وۄنۍ ییٚلہِ نٮ۪ماز پَران تہِ چھُ یہِ مُنافِق، لُکَن ہاونہٕ خٲطرٕ، لُکَن دِکھاوا خٲطرٕ، مےٚ گژھن وٕچھِنۍ یہِ چھُ نٮ۪ماز پَران. گۄڈنیُک، یہِ چھُ وۄتھان سُستی سان، کہالت سان. دوٚیِم، تَمہِ پَتہٕ چھُ لُکَن ہاونہٕ خٲطرٕ وۄتھان، اور اَمہِ پَتہٕ یُتھُے یہِ نٮ۪ماز مۄکلاوان چھُ، رۄب کَران بیان وَلا یذکُرون اللہ الا قلیلا، اَمہِ پَتہٕ چھُ کلیٖل ذِکِر کَران رۄب سُنٛد. ذِکِر چھُ کَران مگر کَم ذِکِر چھُ کَران رۄب سٕنٛز. یہِ کیٛاہ دیُت قرار رۄبِ کایناتَن؟ یہِ چھُ مُنافِق. ذِکِر گژھِ نہٕ ترٛاوُن اللہ تعالیٰ سٕنٛز. یُس ذِکر اللہ چھُ رۄب سُنٛد یاد، نٮ۪مازِ پَتہٕ یِم اَذکار چھِ، یِم ثٲبِت چھِ قرآن و حدیٖثَس اَندَر، تِم یاد کَرٕنۍ، تِم گژھن آسٕنۍ ہر کٲنٛسہِ مُسلمانَس یاد، مگر اَسہِ چھِنہٕ یادٕے عالمی اَتھ چھُ. سۄے ذِکِر گژھِ کَرٕنۍ، تِمَے کلمات گژھن نٮ۪مازِ پَتہٕ پَرٕنۍ یِم کلمات ثٲبِت چھِ درخدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم نِش. تِم پَنٕنی کلمات گژھن نہٕ پَرٕنۍ، بے شُمار اَذکار چھُ ثٲبِت رسول اللہ صلی اللہ علیہ وسلم نِش. رۄبَن کوٚر ییٚتِنَس بیان وَلا یذکُرون اللہ الا قلیلا، یِم چھِ ذِکِر کَران مگر کَم ذِکِر کَران. گوٚو مُنافِقَن ہٕنٛز خصلت کٔر رۄبِ کایناتَن بیان، یِم چھِ اللہ تعالیٰ سُنٛد ذِکِر کَم کَران، وۄنۍ نہٕ یِم کَرنَے چھِ، تِم چھِ مُکمل مُنافِق، یِم نہٕ رۄبَس یاد آسن تھاوان، یِم نہٕ رۄبہٕ سُنٛد ذِکِر آسن کَران کِہیٖنۍ تہِ. اور حدیث مُبارکہَس اَندَر کوٚر بیان محمد رسول اللہ فرموکھ تِلک صلاۃ المنافق، سۄ مُنافِق سٕنٛز نٮ۪ماز. سُہ کِتھ پٲٹھۍ چھُ نٮ۪ماز پَران؟ یجلہِ سُہ چھُ روزان بِہِتھ کَتہِ؟ کَمرَس اَندَر، بِسترَس اَندَر. یَرقُبُ شَمس حَتّٰی اِذَا کانَت بَینَ قَرْنَ الشَّیْطٰان، تیٖتِس کالَس چھُ روزان بِہِتھ ییٖتِس کالَس آفتاب چھُ واتان شیطان سٕنٛدٮ۪ن دۄن ہینٛگَن درمیان. یہِ چھُ روزان تیٖتِس کالَس بِہِتھ، دَپان وَلہٕ وٕنہِ چھُ ٹایم، وۄنۍ چھُ ٹایم، پَتہٕ پَہَم پَرٕ بہٕ. اور أتنَس چھُ محدثین کرام فرماوان یہِ چھُ أتنَس مُراد عصر نٮ۪ماز، اور کینٛہو کوٚر بیان أتنَس چھُ مُراد فجر نٮ۪ماز. یوٚتام یہِ آفتاب چھُ واتان شیطان سٕنٛدٮ۪ن دۄن ہینٛگَن درمیان، کام یہِ چھُ گژھان کھڑا، یہِ چھُ مُنافِق چھُ آسان، اَمہِ پَتہٕ چھُ جلدی دِوان. رسول رحمت صلی اللہ علیہ وسلمو کوٚر بیان، فرموکھ ژور دِگہٕ چھُ یہِ دِوان، گوٚو ژور رَقٲژ. اَتنَس یہِ محدثین کرامو مُراد فجرَس تہِ چھِ ژور رَقٲژ اور عصرَس تہِ چھِ ژور رَقٲژ. اَمہِ پَتہٕ چھِ ژور دِگہٕ دِوان، یعنی سجدٕ ژور کَران، نٮ۪ماز پَران. رسول رحمت صلی اللہ علیہ وسلمو کوٚر بیان لا یذکُرُ اللہ فیہا الا قلیلا،
امہِ پتہٕ چھُ کم ذکر اتھ اندر کران اتنس تہِ آو بیان کرنہٕ یہِ چھُ منافق سٕنٛز نٮ۪ماز یُس جلدی جلدی آسہِ نٮ۪ماز پران بیٚیہِ آسہِ کم ذکر کران سُہ گژھِ زانُن کیٛاہ أمِس اندر چھُ نِفاق یہِ چھُ منافق وۄنۍ اگر وٕچھو سانٮ۪ن مسجِدن ہُنٛد حال اتہِ چھِ نٮ۪مٲزی اسہِ نظرِ کران یہِ حُکُم کس پٮ۪ٹھ لگاوو أسۍ اتہِ چھِ نٮ۪مازو نِش دوٗریمٕتۍ لُکھ اور تمہِ ساتہٕ روٗزِن قوم رۄب سٕنٛدِ عذابہٕ خٲطرٕ تیار ییٚمہِ ساتہٕ یِم نٮ۪مازِ نِش دوٗر سپدن کیٛاہ کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم آو حدیث مبارکہس اندر فرموکھ ییٚلہِ شخص چھُ صُبحٲے فجر نٮ۪ماز باجماعت پران سُہ چھُ رۄب سٕنٛدِس حِفاظتس اندر یِوان یُس فجر نٮ۪ماز چھُ وقتس پٮ۪ٹھ باجماعت پران تٔمِس چھُ رۄب پنٛنِس حِفاظتس اندر نِوان یعنی امہِ پتہٕ چھُ دۄہس أمِس رۄب حِفاظت کران وۄنۍ یُس نہٕ فجر چھُ باجماعت پنٛنِس وقتس پٮ۪ٹھ پران أمِس چھُ اللہ تعالیٰ پنٛنہِ دربار دکہٕ دِوان اگر بہٕ کٲشِر پٲٹھۍ وَنہٕ یِتھِس یہِ شخصس چھُ رۄب فرماوان کہِ دفاع گژھ ژٕ میانہِ دربار ژےٚ وَنہِ ہوٗنۍ کھیٚیہِ تَنے مےٚ ذِمہٕ چھُکھ نہٕ ژٕ وۄنۍ کینٛہہ میٲنِس حِفاظتس اندر چھُکھ نہٕ ژٕ وۄنۍ کینٛہہ ژٕ اوسُکھ تیٚلہِ میٲنِس حِفاظتس اندر اگر ژٕ نٮ۪ماز باجماعت پرہکھ ییٚتہِ چھِ نٮ۪مازِ نِش دوٗر انسان پتہٕ چھنہٕ کتھٕے ییٚلہِ اللہ تعالیٰ سُنٛد ذِکر وَنو نٮ۪ماز تہِ چھِ اللہ تعالیٰ سٕنٛز ذِکر مگر ییٚلہِ أسۍ یہِ چھُ عام ذِکرِ اندر یِوان ییٚلہِ أسۍ خاص ذِکر وَنو تِم گٔے تِم مواقع تہٕ تِم مقام یِمن مقامن پٮ۪ٹھ نصیحت کٔر ہیٚچھنٲے ذِکر کرٕنۍ محمد رسول اللہ صلی اللہ نیرو ییٚلہِ أسۍ اَژو تِم مواقع چھُ شۄنٛگنُک ٹایم تِمو مواقعو اندر چھُ نٮ۪مازِ پتہٕ یِم اذکار چھِ پران انسان تِم اذکار چھِ ثٲبِت تِم چھِ خاص ذِکر دِژمٕژ قرار محمد رسول اللہ صلی اللہ علیہ وسلم ذِکرِ ہُنٛد ییٚلہِ أسۍ اللہ تعالیٰ سُنٛد ذِکر کَرو اَتھ چھُ بیٛاکھ فٲیدٕ اَسہِ میلان سُہ گوٚو یہِ کہِ اللہ تعالیٰ چھُ اَسہِ شیطان سٕنٛدِ وسوَس نِش بَچاوان ییٚتہِ چھِ واریاہ مےٚ لٔڑکہٕ واریاہ نوجوان آسان سوال کَران ہَتہٕ حظ مولوی صٲب اَسہِ ؤنۍتو أسۍ کِتھ پٲٹھۍ بَچو شیطان سٕنٛدِ اَمہِ جالہٕ نِش کِتھ پٲٹھۍ نیرو أسۍ نٮ۪بر یُس یَتھ زالَس اَنٛدَر أسۍ پھَسیمٕتۍ چھِ وٕنۍکٮ۪س یَتھ دَلدَلَس اَنٛدَر أسۍ پھَسیمٕتۍ چھِ أسۍ کِتھ پٲٹھۍ نیرو نٮ۪بر اَمہِ تَل طٔریٖقہٕ چھُ بوزنومُت رسول اللہ سُنٛد اور سبب تہِ چھُکھ بیان کوٚرمُت ہیٚچھنٲومٕتۍ چھِ رسول اللہ سُنٛد قرآن چھُ اَسہِ گواہ ژٕ کِتھ پٲٹھۍ نیرَکھ اَمہِ جالہٕ منٛز نٮ۪بر ییٚلہِ أسۍ سورہ ناس چھِ پران اللہ تعالیٰ ہن کوٚر أتۍنَس أکِس جایہِ بیان الوسواس الخناس وسوس ترٛاوَن وول تہٕ پَتھ ژَلَن وول عبداللہ بن عباس رضی اللہ عنہما مُفسِریٖن کِرامو اندر یُس مُفسِرن ہُنٛد بب چھُ اُستاد أمِس مُتعلِق دُعا کَریو رسول رحمت صلی اللہ علیہ وسلم سُہ دُعا کوٚر قبوٗل رۄبِ کایناتن مُفسِریٖن کِرام مُفسِر بنٲیِن عبداللہ بن عباس رضی اللہ عنہما تِم چھِ اَتھ آیتہِ کِس ٹُکرَس کران تفسیٖر الوسواس وسوس ترٛاوَن وول الخناس پَتھ ژَلَن وول أتۍنَس کیٛاہ چھُ مُراد عبداللہ بن عباس رضی اللہ عنہما کوٚر بیان أتۍنَس چھُ مُراد کہِ شیطان چھُ اِنسان سٕنٛدِس دِلَس نِش ڈیرٕ ترٛاوان نوجوانَن چھُ أکہِ دوا نوجوانَن چھُ علاج بوٗزِو علاج تُہۍ کیٛازِ چھُو نہٕ شیطان سٕنٛدِ اَمہِ زالہٕ منٛز نٮ۪بر نیران شیطان چھُ اِنسان سٕنٛدِس دِلَس نِش ڈیرٕ ترٛاوان یُس کیٛاہ چھُ ڈیرٕ آسان ترٛٲوِتھ یُتھُے اِنسان چھُ اللہ تعالیٰ سُنٛد ذِکر کران یہِ شیطان چھُ پَتھ ژَلان گوٚو الخناس پَتھ ژَلَن وول یہِ چھُ کَمہِ ساتہٕ پَتھ ژَلان ییٚمہِ ساتہٕ اِنسان چھُ اللہ تعالیٰ سُنٛد ذِکر کران ییٚمہِ ساتہٕ یہِ رۄبَس چھُ یاد کران اور الوسواس تَمہِ ساتہٕ چھُ یہِ وسوس ترٛاوان یہِ شیطان ییٚمہِ ساتہٕ اِنسان چھُ غٲفِل بَنان ییٚمہِ ساتہٕ رۄب چھُس مَشرف گژھان شیطان چھُ أہٕنٛدِس دِلَس پٮ۪ٹھ اَٹیک یہِ چھُ حٲیِل گژھان أہٕنٛدِس دِلَس پٮ۪ٹھ اور اَمہِ پَتہٕ چھُ مضبوٗطی سان أہٕنٛدِس دِلَس قبضہٕ کران اَمہِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ رۄبِ کایناتن تہِ کوٚر بیان وَإِمَّا يَنزَغَنَّكَ مِنَ الشَّيْطَانِ نَزْغٌ فَاسْتَعِذْ بِاللَّهِ إِنَّهُ سَمِيعٌ عَلِيمٌ اگر حظ تۄہہِ اَندَر کٲنٛسہِ وسوَس ترٛایہِ شیطان رۄب سُنٛد پناہ ٲسۍزیو منٛگان اللہ تعالیٰ سُنٛد پناہ ٲسۍزیو منٛگان کیٛازِکہِ رۄب چھُو بوزَن وول رۄب چھُو زانَن وول گوٚو ییٚتہِ نَس آو حُکُم کَرنہٕ ییٚلہِ شیطان سُنٛد وسوَس آسیو یِوان جلدی ٲسۍزیو پَران اعوذ باللہ من الشیطان الرجیم
رب سن پناہ ازو منگان رب اس ازو منگان اس بچاو امس شیطان سن شر نش اور دویم چیز اس کو آئے کریم اس اندر کر بیان دویم اس آئے کریم اس اندر ان الذين تقوا رب کرن متقین ہز نشانی بیان یہ متقی تے یہ پرہیزگار چھ آسان اذا مسهم طائف من الشیطان یہ تمن شیطان چھ مسح کران شیطان چھ وسوس لاگان تراون تذکروا تم چھ لاگان رب سن ذکر کرو تم چھ تم سات رب اس یاد کران فاذا هم مبصرون اور اچانک چھ تم بصیرت وال بنا یعنی تمن چھ امی شیطان سند شر نش بچاون ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ رب سن ذکر یس کرن وول بنے تمش اللہ تعالیٰ ہن یہ انعام تھومت تمس بچائے اللہ تعالیٰ شیطان سند شر نش حدیث مبارکہ اندر شامد حارث الاشعری رضی اللہ تعالیٰ عنہ چراوی تم کرن بیان دہا بنو بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم ہا بیان کرک پنن صحابہ فرمویک یحییٰ بن زکریہ علیہ الصلوۃ والسلام صاحب پانچن قطن ہند حکم دین اخ کرو پان تھی یمن پٹھ عمل بی کرن ہن پن امت تھی یمن پٹھ عمل یمن پانچن قطن ہند حکم دیو پن امت است یحییٰ علیہ الصلوۃ والسلام یہ زکریہ علیہ الصلوۃ والسلام ہند اولاد اس اور میلو کت پوٹ اولاد یل نمت وہر کر دعا زکریہ علیہ الصلوۃ والسلام یہ رب کرن بیان رسول رحمت صلی اللہ علیہ وسلم اس یاد پیو سو وقت اذ نادا ربه نداء خفیا یل چوری چوری دیت زکریہ علیہ الصلاۃ والسلام ناد رب سن دربار گو دعا گس کرن چوری چوری دعا گس کرن اند کن دعا گس منگن رب سن دربار لوت لوت طویل صحابہ ایک ساتھ اکس پہاڑی کھسان یمو لوگ زور زور پرن اللہ اکبر اللہ اکبر واپس پھر یمن کن گئی مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم اتی لگ بیان کرنے ایمانو یارو وار وار پریو یہ ذکر اللہ تعالیٰ سنس کریو ذکر وار وار کیاز کیو تہند رب چھن زور سچ بوزن وول سچ انہ سمیع علیم سچ سماعت تھاون وول تس سماعت یہ سماعت نہ بیکا تھاون وول سچ ری ہز آہٹ تہ بوزان یل ری پکان سچ دلن ہند خیال تہ زانان تم بنو زور زور پرن وول تم بنو لوت لوت پرن وول توے سون اعتقاد ایمان توے سون نصیحت سون واز تو سون منہج اے مسلمان یل رب اسن یاد کران یل رب سن ذکر اس کرن اعتقاد تھز دل اندر میون رب چھ میانن میان دل خیال زانن وول تہ یل سے یہ عقیدہ اسی تیلہ ز بنن لوت لوت ذکر کرن وول تیلہ ز آہست رب یاد توے کو ربن بیان کیلے زکریہ علیہ الصلوۃ والسلام لوت لوت آلو دت ربس آہستہ آہستہ اے میانے رب میون مس گو وین سفید میانے اڑج گئی کمزور گو بزرگی اندر زکریہ علیہ الصلوۃ والسلام ام بے اولاد چھو تم تھجو یاد تم بوزو آز نسخہ اور یور چھن گسن کی دان لیون کی اور یور چھن برسوارن گسن تعویز چھن نال تراون ولی بوزو نسخہ قران مجید زکریہ علیہ الصلوۃ والسلام نا دیون ربس اے میانے رب میون مس گو سفید میانے اڑج گئی کمزور میانن اڑجن پیٹھ چھن ون ماز بچ سے ون دعا کرن چانے دربار کیاز کی مے شو ایمان تے یقین بچ سے یمو کا اعتراف کرن کہ یل تی مے چا دعا مگئی چا کور چھس نہ بز زہی تے خالی پنے دربار سب نوک میون دعا قبول کرن وول توے شو محدثین کرام کرن بیان یل دعا شو مگان تم سات جو دل اندر یہ خیال تے تھاون یس بو دعا چھس مگان یہ قبول کرن وول چھ مے پروردگار یقین سان جو مگن مے کر ضرور قبول پروردگار بہ مگان چھ سکرم عطا پروردگار یلی کی دہ
هات دعا مانگخ یہ مانگخ رب کائنات است کریاتا ذات ذل جلال حضرت آئی اللہ زکریہ علیہ الصلات والسلام تمونگ رب کائنات است شیمان رب ون گوس کمزور ون چھ سی دعا مانگن چان دربار بے اولاد شس بے اولاد شس بے اولاد شس چان دربار ورائی گسن کنسی دس دربار اس پیٹ بش ست پیغمبر بنومت بش ست برگزید شخصیت بنومت مگر پانستام چھم نہ کہن تی اختیار بس یقین تو پاسشم یہی چوی شوک اولاد دن وول ایمان رب بدست دعا شوی چون پیغمبر زکریہ علیہ السلام ون چھم بجر ون چھم کمزوری ون چھم نوت ونی ید بجر سندر کرتم بجرک سہارا آتا ید بجر سندر کرتم اولاد آتا رب سندر بارا حکم رب سندر بارا بشارت اے زکریہ نیر زکریہ اولاد آتا پروردگار زکریہ علیہ السلام واپس دیون جواب ناز بھائی کمزور میں اڑج کمزور گمچ میں نے ماز اڑجن پیٹ میں نے چشمن نہیں گاش بور میون مسائی سفید گمت اے میں نے رب چکت پوٹ کرک میں یہ اولاد آتا مگر رب چھ دن وول دبنس یہ چھن چون کام اولاد دن وول چھ ذات ذل جلال حضرت اللہ مختصر اگر بون مسلمانو نمت وہر کر اولاد عطا ذات ذل جلال حضرت اللہ نمت وہر کر اولاد پروردگار ناتا نوجوان چھ تر وور چجی وور چھک چھ چورے وری گئی ونی خاص دہائی وری گئی نی خاص چھ چھک پریشانو پشیمان چھ چھک اکس دروازس پیٹھ تہ گژھ بیس دروازس پیٹھ تہ گژھن رب سند دربار ترویت باقین دربارن پیٹھ گژھن ہوتنس میلم اولاد یتنس میلم اولاد ولاکید سان وت رات سندس تریمس پہرس لایوس ناد ایمان رب چورائی شم نہ کانسی پیٹھ یقین تہ اعتقاد سوئی شک اولاد دن وول مے چھ ایمان یت آیتس پیٹھ کہ چہ کورت بیان بے چھس مے چی تہ عطا کران بیس مس ویس تمس چھس کوری عطا کران بے سویت تمس چھس کور تیت نیچی تہ عطا کران اس ویسان سہ تون باج یمس ویس تمس کرنا اولاد عطا منگوس ربا چان قدرت وسیع چانس قدرتس نئی کان نقص چھ چان خزان نئی کان نقص چھ ای میان رب کرتم ون اولاد صالح عطا یلی بے اولاد رب سند دربار منگی دعا واللہ نئی بس دون یقین کہ رب چھ اولاد دن وول رب کری اولاد عطا یت پوٹ اولاد کرن عطا زکریہ علیہ الصلات والسلام یت پوٹ اولاد کرن عطا ابراہیم علیہ الصلات والسلام یس خلیل الرحمن یمس لقب پیومت یمس رب اس ونن چھ چھک میون دوست چھ چھک میون یار چھ چھک میون خلیل مگر شیشی تنورین اولاد میلان کہن پنس اختیارس اندر ابراہیم علیہ الصلات والسلام ای میان کشر مسلمان ییلن ابراہیم علیہ السلام پنس پانس ہیکن اولاد دت چکت ہیک نئی آز یم تم مومن اولاد دت تم مسلمان تو تم بزرگ اولاد دت یم نہ خلیل الرحمانس ہیکن واتت تہنز اکس عملی برابر تہ ہیکن نہ واتت تہنز اکس قربانی برابر تہ ہیکن نہ واتت تم کت کرنے ژے اولاد عطا خلیل الرحمن علیہ السلام ام تہ مونگ شیو شیت وہر دمنس ربا مے کر اولاد عطا اور اللہ تعالیٰ ہن سوزس اسماعیل علیہ السلام یہ سوئی یحییٰ اس نم تہ وہر کور زکریہ علیہ السلام عطا ذات ذل جلال حضرت اللہ یمنے آو حکم دین اے یحییٰ ژے چھے بہ پانچن کتھن ہند حکم دیوان ژے تہ تہ پان تہ کر ات پیٹھ عمل بیٚیہِ دِ پنس امتس تہ حکم پنس قومس تہ حکم قوم کور جمع یحییٰ علیہ السلام ییلہِ قوم گوٚو جمع مسجد اندر رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان تھزن تھزن پہاڑین پیٹھ کھٔتۍ لُکھ دارین پیٹھ کھٔتۍ لُکھ بوزنہِ اما کیاہ نصیحت کرن یحییٰ علیہ السلام نصیحت لٲج کرٕنۍ یحییٰ علیہ السلام قومس ووٚنُکھ ای میانہِ قومہٕ پانٛژن کتھن ہُنٛد حکم دیُتُم پروردگارن اور ربن دیُتُم حکم کہِ یِم پانٛژھ کتھٕ واتناو پننِس امتس تام گۄڈنیُک حکم کیاہ چھُ
پننس امتس دی حکم کہ یتن ربس ورائی کانسنز عبادت کریو یس ربس ورائی بی کانسنز عبادت چھو کران تمس مثال چھو تمس شخص سنز یس شخص سنت چون چھو جمع کران ام پت چھو سنت چون جمع کریت ات بدل اک غلام مل ہوان ام پت امس غلامس مکان ہاون گر ہاون کاروبار ہاون ہے چاسا چھا یہ کمائی کرن چاشی یت فائدہ تلن میانے خاطر مگر یہ غلام یتھی کمائی کرن یہ غلام یتھی تجارت کرن یہ کیسا یہ زینن یہ نہ دیوان امس مالکس یم سنس تہ چاند مل ہوت یہ دیوان باقین یہ بگراون باقین یہ بیس تام واتناون یہ نفع رب کرن بیان مشرک سن مثال چھو امسی شخص سن مثال یم سن تہ چاند کر جمع غلام ہوتن مگر سو غلام دراوز بے وفا سو غلام دراوز غدار تتھے پٹ چھو یم مشرک رب سن دربار یعنی ام سن کہن تہ عمل چھن قبول گسن ام سن کہن تہ عمل چھن قبول کرن پروردگار اگر یہ خبر کسا عمل کرے اگر یہ تہجد پڑھے اگر یہ قرآن پڑھے اگر یہ صدقہ خیرات کرے اگر یہ عمرہ کرے اگر یہ حج کرے کہن تہ عمل کرس نو قبول پروردگار کیاز کہ مشرک چھ شرکوت کرن در دربار حضرت اللہ یہ گوڈنش کتھ دویم کتھ چھو یہ کہ نماز پرن وول بنو نماز پڑھو رب سن دربار اور یہ تھزو یاد یس نماز اندر ربس چھو یاد تھاوان ایتس کالس نماز اندر ربس کن متوجہ روزو تیتس کالس چھو متوجہ تو کن روزن پروردگار ایتس کالس نماز اندر اس دل چھ آسن کوکن رب سندن خیالات کو ربس کن نماز اندر چھ آسن خشوع تو خضوع باقی خیالات چھ نیوان کی رب چھ آسن یار تو ربس کن چھ آسن متوجہ تیتس کالس چھ رب تہ آسن امس بندس کن متوجہ یام انسان نماز اندر متوجہ گو بی کن خیالس کن بی کن وتہ کن گو متوجہ اللہ تعالیٰ تہ چھ امس کن متوجہ پتہ روزان رب تہ چھ امس نش پنن نظر ڈالان گو نماز اندر چھ خیال تھاو نماز اندر چھ حساب کرن دکانن تہ مکانن کیا چھ دویم تریم کتھ یس بیان کر یحییٰ علیہ الصلوۃ والسلام فرموکھ تہ تھزو روز دہ روزو اللہ تعالیٰ سند وتہ اندر رب سند خاطر رب سز رضامندی خاطر اس روز دہ روزو تم سن مثال چھو تمس شخص سن مثال اس اکس جماعتس اندر چھ بہت اور تمس یوت کستوری ہند مشک ملت اور ساری ام سن مشک لبت راحت لبان ساری ام سند مشک لبت امس کن متوجہ گسان یحییٰ علیہ الصلوۃ والسلام کور پنس قومس بیان فرمونکھ اس روز در روزے تہند اسک مشک امہ کستوری کھوتہ پسند کرن پروردگار اس روز درس مشک اسس یوان اہند اسک مشک ربس کستوری کھوتہ پسند اور کستوری کھوتہ خوشبودار توہ کور محدثین کرام بیان امس کر اہندس اسس کر تیتھ مشک عطا جنتس اندر رب کائنات یتھ مشک نہ بیس کانس آسہ اس روز در روزن وول آسہ یہ تریم کت ژورم کت یس بیان کر یحییٰ علیہ الصلوۃ والسلام سہ کرکھ یہ بیان کہ تہ بنزو صدقہ کرن وول صدقہ کرزو صدقہ کرن وول سنز مثال چھو تمس شخص سنز مثال یمس شخصس دشمن چھ قید کران دشمن چھ جیلس اندر بند تھاوان اور امہ پتہ چھ یہ کینہہ پونسہ کڑان دینار درہم کینہہ پنن دولت کڑان یہ یمن دیوان یمو یہ قید کور تمہ پتہ چھ امس یم یلہ تراوان مطلب کیا گو اگر اس تھوڑا یتنس مفہومن سمجھو وقت چھن تیوتہ کینہہ مطلب گو یہ صدقہ کرن وول چھ اگر یہ خبر کتیا مصائبو آت شکار کورمت مشکلاتو پریشانیو ہمو تو غمو آس روٹمت گو یہ یہندس قیدس اندر بند یل انسان صدقہ چھ کران امہ صدقہ سوت چھ یمو ہمو تو غمو نش آزاد یوان کرنا یمو پریشانیو تو مصائبو نش آزاد یوان یہ کرنا صدقہ سوت چھ امس اللہ تعالیٰ یمو نش آزاد کران صدقہ سوت چھ امس راحت بخشان کائناتس اندر ذات ذوالجلال حضرت اللہ لہذا روزو تو تہ صدقہ کران تو تہ بچائیو شیطان سند شر نش پروردگار مصائبو تو مشکلات نش رب العالمین اور یس پونچم کت کر بیان زکریا علیہ الصلوۃ والسلام
سۄ چھِ یہِ کہِ وَآمُرُكُمْ أَن تَذْكُرُوا اللَّهَ تَعَالَى، رۄبَن دیُت مےٚ تہٕ تۄہہِ حُکُم کہِ أسۍ بَنو، تُہۍ بٔنِو اللہ تعالیٰ سٕنٛز ذِکِر کَرَن وٲلۍ، رۄبَس یاد تھاوَن وٲلۍ، کیٛازِ فَإِنَّ مِثْلَ ذَلِكَ كَمِثْلِ رَجُلٍ، ذِکِر کَرَن وٲلۍ سٕنٛز مِثال چھو تٔمِس شخصہٕ سٕنٛز مِثال، خرج العدو عدو فی اثره سراء حتى اذا اتى على حصن حصين، تٔمِس شخصہٕ سٕنٛز مِثال ییٚمِس شخصَس دُشمَن چھُ پَتہٕ لاران اور یہِ چھُ ژَلان، اَمہِ پَتہٕ چھُ یہِ أکِس قٕلَس اَندَر پَنُن پان پیش کَران اور اَتھ قٕلَس اَندَر چھُ یہِ پَنٕنۍ حِفاظت لَبان اور یہِ چھُ یِمو دُشمَنو ہٕنٛدِ شَرٕ نِش بَچان، یعنی ذِکِر کَرَن وول چھُ شیطان سٕنٛدِ شَرٕ نِش بَچان، ذِکِر کَرَن وول چھُ شیطان سٕنٛدِ لَشکَر نِش بَچان، اللہ تعالیٰ سُنٛد ذِکِر کَرَن وول چھُ عذابو مصایبو مُشکِلاتو ہمو تہٕ غمو نِش بَچان، مگر شرط چھُ ییٚلہِ ذِکِر کَرَن وول بَنہِ، أمۍ سُنٛد مِثال چھو تٔمۍ سٕے شخصہٕ سٕنٛز مِثال، یعنی یُس یہِ قٕلہٕ أمۍ پانَس أنٛدۍ أنٛدۍ تھوٚو، یَتھ قٕلَس اَندَر یہِ دٲخٕل گوٚو سُہ چھُ ذِکر اللہ، اگر اِنسان اَتھ قٕلَس اَندَر دٲخٕل گوٚو أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ مُصیٖبت تھپھ کٔرِتھ، کٕہٕنۍ تہِ پریشٲنی گژھٮ۪س نہٕ لاحق، مگر شرط چھُس اللہ تعالیٰ سُنٛد ذِکر، شرط چھُ ذِکر اللہ، سُہ ذِکر اللہ کیٛاہ چھُ پَتہٕ اَسہِ، سۄ چھَنہٕ چستی ذِکر کیٚنٛہہ، سۄ چھَنہٕ سۄہر وردی ذِکر کیٚنٛہہ، سۄ چھَنہٕ باقٕے ذِکر کیٚنٛہہ، سۄ چھِ سۄے ذِکر یۄس ذِکر ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھَنہٕ باقٕے ذِکر اَسہِ یاد تھاوٕنۍ ہُہ ہیٚچھنا یہِ ہیٚچھنا، نہ اَسہِ چھِ کثیٖر تعدادَس اَندَر ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلمو، سُہ کِتھ پٲٹھۍ چھِ ہیٚچھنٲومٕتۍ، کٕم اذکار ہیٚچھنٲے رسول رحمت صلی اللہ علیہ وسلمو کَمہِ ساتہٕ اور تِمَن کٕم فوایِد چھِ رسول رحمت صلی اللہ علیہ وسلمو بیان کٔرمٕتۍ، ییٚتہِ چھِ واریاہ گژھان دَپان ہُمِس اللہ مےٚ دِمو وظفہٕ، مولوی صٲب پیٖر صٲب مےٚ دِتھ حظ وظفہٕ، بازے چھُنہٕ پیٖر صٲب دِوان، سُہ چھُ ژھانڈان کیٛاہ مےٚ گژھِ یہِ چَندَس آسُن، مےٚ گژھِ یہِ پیٹ پوٗجا گۄڈٕ گژھُن، اَدٕ دِمَے بہٕ ژےٚ وظفہٕ، مگر أمِس چھِ تِم وظفہٕ مَشرف گژھان یِم وظفہٕ کَرے بیان محمد رسول اللہ، یِمَن وظفَن مُتعلِق رۄبَن کَریو بیان ما آتاکُم الرسول فخذوا وما نهاکم عنه فانتهوا، رٔٹِو تہِ یہِ دِیِو محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تہِ چھِنہٕ أسۍ رَٹنہٕ خٲطرٕ تیار، أسۍ چھِ تہِ رَٹنہٕ خٲطرٕ تیار یَتھ اَسہِ کَٹھ پے دیُن، کۄکُر پے دیُن، تٔہر پے کَرٕنۍ، یۄس نہٕ جٲیزٕے چھِ یِم چیٖز أسۍ کَران چھِ، غیر اللہ سٕنٛدِس ناوَس پٮ۪ٹھ یہِ ذبح کَرنہٕ، یُس شِرک دیُت قرار رۄبِ کایناتَن، یُس شِرک دیُت قرار محمد رسول اللہ صلی اللہ علیہ وسلم آو، تہِ چھِ أسۍ کَرنہٕ خٲطرٕ تیار، مگر تہِ کَرو نہٕ أسۍ کیٚنٛہہ، یہِ دِژاو وظفہٕ، یِم اذکار دِژاے محمد رسول اللہ سمو، ییٚمہِ سۭتۍ اَسہِ دُنیٲیی زِندگی اَندَر حِفاظت میلہِ ہا اور عقبہَس اَندَر دی ہا جنت پروردِگار، نیٚکٕسٹ جُمعہَس اَندَر کَرو تہِ بیان، یُس بیٛاکھ جُمعہ چھُ یِنہٕ وول اِنشاء اللہ اگر اللہ تعالیٰ ہَن زِندٕ تھٲے، رۄب دِیِن سَمجنُک توفیٖق، آمیٖن یا رب العالمیٖن، بارک اللہ وَلَکُم فِی الْقُرآنِ العظیٖم وَنَحْنُ عَلَیٰ ذٰلِکَ مِنَ الشَّاہِدِینَ وَالشَّاکِرِینَ وَالْحَمْدُ لِلّٰهِ رَبِّ الْعَالَمِیٖن۔